چھُس کران، یہِ روزِ میون امانت تۄہہِ نِش۔ تہٕ انشاء اللہ تعالیٰ بہٕ منٛگہٕ اللہ تعالیٰ ہس یی کہِ یتھ ٹیپس پٮ۪ٹھ چھُ، روزِ محشر کٔرِن میٲنِس حسابس منٛز یی سُہ مُجرا۔ اگر اتھ منٛز مےٚ قومہٕ خٲطرٕ کانٛہہ سبق آسہِ دیُتمُت۔ تہٕ بہٕ چھُس غلام قٲدرس اپیل کران، یۄس ریکارڈنگ بہٕ وٕنکیٚس دِمہٕ، یہِ چھے نہٕ ژےٚ کٲنٛسہِ مُفت بوزناوٕنۍ۔ ژےٚ تہٕ مےٚ چھُ لفظ یہِ کہِ یہِ روزِ میون امانت ژےٚ نِش۔ اگر اتھ کانٛہہ بوزِ، تمہِ خٲطرٕ گژھِ کینٛہہ حدی مُقرر۔ چٲنۍ سیل زانکھ، ژٕ زانکھ تہٕ تٔمۍ سُنٛد لحاظ زانہِ۔ یوٚتام یہِ چیٖز کٲنٛسہِ شوق آسہِ بوزُن، تِکیٛازِ بہٕ دِمہٕ وٕنکیٚس تِم چیٖز یِم نہٕ کُنی پکن۔ تتھ اگر ژےٚ کانٛہہ فرمٲیش کری، تمہِ خٲطرٕ کرٕ بہٕ ژےٚ کینٛہہ مُقرر حدی۔ اگر تٔمِس غرض آسہِ، سُہ بوزِ، آسٮ۪س نہٕ غرض تہٕ یہِ چھُے میون ژےٚ نِش ریکارڈ، یِم کتھٕ چھِنہ ریکارڈ گژھان۔ وۄنۍ ما کری ژےٚ گرٛاو کانٛہہ؟ سُہ بوزِ گۄڈٕنیتھ یِہوٚے کتھ۔ پٔکِو حظ۔ کشتواڑُک جمعہ بوزناوان۔ ییٚتہِ کیٛاہ حظ چھُ پوٚرمُت لُکو، لُکو کٔر نا، لُکو پوٚر 7 ؤرین جمعہ جامع مسجد منٛز۔ مےٚ چھُنہٕ اللہ تعالیٰ ہن وُنہِ دیُتمُت دَکہٕ تور کُن۔ تہٕ یُس تِمو پوٚر، سُہ یژھِن اللہ تعالیٰ تِمنٕے، تِمن وٕچھِتھ لیوٚکھ مےٚ جمعہ۔ تہٕ سُہ چھُس بہٕ کران ریکارڈ۔ تہٕ تُہۍ کشتوارُک جمعہ۔ نمازن ؤژھ لڑٲیی، کٔرٕکھ ثٲبت خۄدٲیی۔ یہِ کِژھ وٲہی تبٲہی، یہِ ووٚن پُلسٕکۍ سپٲہی، یہِ کس گٔے روٗح سیٲہی؟ وٕچھی نبیَن وفٲیی، أنِکھ شہادت صفٲیی، خۄدایَن وٕچھ خۄدٲیی۔ یُتُے بوٗزُم شنیٖدن، تِمن دیٖدن مُبارک۔ جہادُک فلسفہ ہیوٗ، فقط دکم دکا ہیوٗ، بوٚرُکھ ٹھوٗلن دوا ہیوٗ، یہِ اوس وُنہِ ابتدا ہیوٗ۔ مےٚ دوٚپ سہو خطا ہیوٗ، یہِ بنیوو اکھ مشغلہ ہیوٗ۔ برس پہرٕ درا ہیوٗ، چھُ پُلسُک افسرا ہیوٗ، شُبن خنجر نُما ہیوٗ۔ اتی آو سرمدا ہیوٗ، أمِس یاجے خۄدا ہیوٗ، دِژٕن زیٖرا مریٖدن تہٕ تِمن دیٖدن مُبارک۔ شرٲبیا اکھ ژلان اوس، کھۄرو رژھ کھنٛڈ ڈلان اوس، کتھو واراہ کلان اوس، خبر کتھ پٮ۪ٹھ الان اوس، پیوٚمُت ؤسۍ منٛز چلان اوس، پنُن دامن چھلان اوس، نہ داریو کِنۍ ژلان اوس تہٕ نہ موٚت یِمبُر زلان اوس۔ پوٚرُن فاتحہ شہیٖدن، تِمن دیٖدن مُبارک۔ تھکھا کوٚڑ بے نمازیو، تھکھا کوٚڑ بے نمازیو، ووٚنُکھ پننِس خۄدایس، یۄہے نذرانہٕ برونٛہہ کُن اوٚنُکھ پننِس خۄدایس۔ یہِ مُقدِمہٕ کشتوارُک کرکھ کمہِ دۄہ سماعت؟ 7 ؤرین یہِ مُقدِمہٕ نِبہِ روزِ قیامت۔ قسم چھُے پننہِ کُنیُک، کُنیُک کانٛہہ پاس کٔرۍزٮ۪ن۔ ژےٚ چھے خبرٕے، مےٚ چھَنہٕ اَتھٕ لاے کٔرمٕژ، ژےٚ چھے خبرٕے برس کُن۔ بہٕ ما سکرِ تِمے زانٛہہ، ہُمن ہاوٕنہِ گرس کُن۔ چھِ زانن یِم مٔشیٖدن، تِمن دیٖدن مُبارک۔ مےٚ وُچھ یَوٕ راتھ خوابا، ہجوٗما بے حسابا، سٹیجا لاجوابا۔ اتی آو اکھ صحابہ، دوٚپُن یومُل حسابا، مےٚ چھُنہٕ پلہِ اکھ ثوابا، مےٚ باسیو اضطرابا۔ اتی آو بیاکھ صحابہ، کوٚرُن دۄن ژۄن تنابا، أکِس دستارٕ وٲلِتھ، کلس تھووُن کسابا۔ بیٚیِس آو بیاکھ صحابہ، کوٚرنس ریشس خضابا۔ کوٚرُکھ توبے نصوحا، بوٚرُکھ جُرمانہٕ ؤلۍ ؤلۍ۔ نظر پیٚیہِ ہنٛگ تہٕ منٛگ اَتہِ أکِس صاحبِ کمالس۔ دوٚپُن، آلو کٔرِو نا ییٚتٮ۪ن نِش ڈوٗل والس، سُہ ما دِیہِ پوٚز شہادت، یہِ تٔمۍ دیٖدو چھُ وُچھمُت۔ تٔمے کُنہِ کاغذس پٮ۪ٹھ ضروٗری آسہِ لیوٚکھمُت۔ اَتی آو زن تہٕ کُس تام، دوٚپُن، آلو کران چھی، بہٕ سوٗزُس یور تۄہہِ نِش تٔمی عبدالرشیٖدن، تِمن دیٖدن مُبارک۔ اِماما اوس سجدس، بیٚیِن پتہٕ ٹاس ترٛووُس۔ اِماما اوس سجدس، بیٚیِن پتہٕ ٹاس ترٛووُس، کوٚرُے تٔمۍ ژوٚپ زٔمیٖنس، دِلُک وسواس رووُس۔ ادا ییٚمۍ کوٚر فرض تۄہہِ، تیُتھُے ہُمۍ ترٛوو سۄنت۔ خبر کٔمۍ ہور اَتہِ تۄہہِ، خبر کٔمۍ زیوٗن جنت۔ 7 ؤرین جہادُک برابر روٗد تلقیٖن۔ کرُن اوسُکھ آزاد، کرُن آزاد اوسُکھ یِمن شاید فلسطیٖن۔ نہ ؤژھ کتھ زٲہِدن ہٕنٛز، نہ پرٛژھکُے عٲلمن زانٛہہ۔ 14ہِم سن چھُ ٲخِر، سُہ کٔمۍ پرُژھ ظٲلمن زانٛہہ؟ لتن تل گوٚو اتٮ۪ن نِش خضر واتُل تہٕ انور۔ دِتُے ییٚلہِ غٲرتس جوش، دخل دیُت بے نمازیو۔ 7 ؤرین کنس تل ووٚنُس عبدالمجیدن، تِمن دیدن مبارک، تِمن دیدن مبارک۔ نعرے پنجتن پاک دے، اک نعرہ حیدری یا علی۔ پانٛژھ پنجتن پاک سٕنٛدۍ اکھ نعرٕ بوٗزِو حیدری۔